اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، أزیُک یُس اَسہِ سبق چھُ کشمیٖریُک، یہِ چھُ سُیا۔ یہِ اوس اکھ بادشاہ اکھ ہندو متُک۔ أمۍ سٕے مُتعلِق چھُ یہِ سبق۔ اَمیُک گۄڈٕنیُک پیراگراف پَرو اَتھ۔ اَتھ منٛز چھِ کینٛہہ لفظ پٮ۪ٹھ کَنۍ: زرٮ۪ر، ژۄیہِ، پٔش، ٹھۄلہٕ ٹھۄل، پاز، ناش، لیوٚژ، دِل ملوٗل، پاپر جٲیی تہٕ بُکہٕ۔ یِم چھِ اَتھ منٛز لفظ، یِم چھِ کٲشِر پٲٹھۍ۔ تہٕ اَمہِ پَتہٕ چھُ بۄنہٕ کَنہِ یُس أسۍ سبق کَرو أسۍ شروٗع پَرُن۔ بہٕ پَرٕ اور تُہۍ تہِ کٔرِو پنٛنہِ جایہِ یاد گَرِ، بیٚیہِ دِیِو اَتھ پَتہٕ نظر تہِ۔ اونتی ورمن اوس کٔشیٖرِ ہُنٛد اکھ ناماوار رازٕ۔ مہاراجا اونتی ورمن، یہِ اوس کٔشیٖرِ ہُنٛد اکھ بوٚڑ بار رازٕ، اکھ بادشاہ اکھ۔ تٔمۍ کٔر 855 عیسوی پٮ۪ٹھ 883 عیسویَس تام حکوٗمت۔ 855 عیسوی پٮ۪ٹھ تا 883 عیسویَس تام کٔر تٔمۍ کٔشیٖرِ پٮ۪ٹھ حکوٗمت۔ سُہ اوس گاٹُل تہٕ گاٹلٮ۪ن قدٕر کرن وول۔ سُہ اوس سُہ بادشاہ یُس زَن گاٹٕلۍ لوٗکھ یِم ٲسۍ تہٕ گاٹلٮ۪ن اوس سُہ زبردست قدٕر کران، عقل مند لوٗکَن۔ ہنٛگہٕ منٛگہٕ اوس نہٕ حُکُم کڑان، یعنی بغیر سونٛچ سمجھ اوس نہٕ کُنہِ جایہِ سُہ حُکُم کڑان۔ کٲنٛسہِ اوس نہٕ زرٮ۪ر واتناوان، کٲنٛسہِ تہِ اوس نہٕ اِزا سُہ دِوان۔ یِمن ہنٛگدارن رازس خلاف ژۄیہِ کرنس یا پانہٕ ؤنۍ ٹھۄلہٕ ٹھۄل کرنس عادت گوٚمُت اوس، تِم ہینٲوِن پوٚت۔ یعنی یِم تہِ أمِس خلاف ژۄیہِ ٲسۍ کران بادشاہس خلاف یا ٹھۄلہٕ ٹھۄل یا أمِس پٮ۪ٹھ حملہٕ ٲسۍ ہٮ۪وان کرُن، تہٕ تِمن خلاف لوٚڑ أمۍ جنگ اور تِم ہارنٲے أمۍ۔ لوٗکن واتنووُن سۄکھ تہٕ عام لوٗکن واتنوو أمۍ بڑٕ آرام۔ پٔش مارنس لوگُن ٹھاکھ۔ پرٛٮ۪تھ کانٛہہ اوس امن تہٕ سکوٗن سان روزان۔ پرٛٮ۪تھ کانٛہہ اوس أمۍ سٕنٛدِس دورس منٛز، ییٚمہِ وقتہٕ أمۍ سٕنٛز حکوٗمت ٲس، یُس أمۍ سُنٛد دور اوس چلان، اتھ منٛز ٲسۍ تمام لوٗکھ امنہٕ تہٕ سکوٗن سان روزان۔ واریاہ نٔوۍ گام بسٲوِن۔ تہٕ أمۍ بسٲوۍ اونتی ورمنن واریاہ نٔوۍ گام، واریاہ مندر کرنٲوِن تعمیٖر۔ کٔشیٖرِ منٛز کرنٲوِن واریاہ مندر تہِ تعمیٖر۔ اونتی پور شہر اوس أمی رازن بسومُت، یُس آز اونتی پور ییٚتہِ، اونتی پورہ چھُ کٔشیٖرِ منٛز شہر، سُہ چھُ أمی رازن بسومُت، یعنی أمی بادشاہن۔ آز چھِ أتھۍ ووٗنٛتۍ پوٗر وَنان، اَتھ چھِ أسۍ آز وَنان ووٗنٛتۍ پوٗر۔ یہِ سَراے چھِ سرینگرٕ پٮ۪ٹھ 28 کِلوٗمیٖٹر دوٗر، جوٚم سرینگر سڑکہِ دُپاسی آباد۔ یعنی یُس ہسا یہِ شہر چھُ، یُس زَن یہِ ووٗنٛتۍ پوٗر چھُ، یہِ چھُ سرینگرٕ پٮ۪ٹھ 28 کِلوٗمیٖٹر دوٗر، جوٚمہِ سرینگر شاہراہَس پٮ۪ٹھ۔ تہٕ أتھۍ پٮ۪ٹھ چھِ یہِ دُپاسی آباد۔ اَکہِ اَنٛدٕ تہِ چھُ یہِ ووٗنٛتۍ پوٗر آباد، بیٚکہِ اَنٛدٕ تہِ أتھۍ، یُس زَن شاہراہ کٔشیٖرِ ہٕنٛز چھِ، أتھۍ پٮ۪ٹھ چھِ یہِ آباد۔ آز گوٚو اوٚتھٕے تام، اِنشاء اللہ پگاہ پَرو أسۍ بیٚیہِ۔ شُکریہ۔